بہٕ چھُس شاد رمضان۔ میانہِ نظمہِ ہُنٛد عنوان چھُ پرٛاجہِ کالیُک ناگ ہوٚکھ۔ راجہِ رٮ۪نہِ بُجہِ ماجہِ صُبحٲے تُل کلس پٮ۪ٹھ آسمان۔ بالہٕ کھۄنہِ منٛز پرٛاجہِ کالیُک ناگ ہوٚکھ۔ سۄرگہٕ صوٗرت دردٕ گامُک باغ دوٚد۔ ٲلۍ ترٛٲوِتھ کُلۍ گۄڈن تل بیٖٹھۍ جاناوار سٔمِتھ۔ کُکلہِ کوٗکوٗ گوٚو خاموشی ہُنٛد اسیٖر۔ باغہٕ بونٮ۪ن تل ژٔسِتھ آو دردٕ گام۔ أکۍ منوشن پیٖرِ پٮ۪ٹھ ووٚن، بار گۄنہن ہُنٛد چھُ غٲلب آدمس۔ بیٚکۍ بُزرگن ووٚن، لگُن گژھِ ٹھاکھ ییٚتہِ گِنٛدنس شُرٮ۪ن۔ ہُمۍ نجوٗمن کاکدس کُن وُچھ، کوٚرُن بے عقل اسُن۔ ییٚمۍ فقیٖرن چشمہٕ تُجہِ آسمان کُن۔ بار صٲحِب، چانہِ قۄدرت چھا یُتُے دامان بوٚڈ؟ سٔدرٕ کھۄنہِ منٛز ناگہٕ رادس ترٛیش لٔج۔ آرٕ کوٚت دِل ماجہِ ہُنٛد دُب دُب وٮ۪داکھ۔ بارٕ کوٚنٛڈ بُکھ ووٚتھ أچھو رتہٕ چھوٗل دِل۔ ناگہٕ بایا، ترٛیشہِ کھوژا دِم مےٚ لٔجمٕژ ترٛیش چھم۔ آبہٕ نوٚٹ تُلہٕ ہا کلس پٮ۪ٹھ، دانہٕ کُٹھۍ کِس گڑٕ ونجس پٮ۪ٹھ تھاوٕ ہا۔ سرٛانہٕ کُٹھۍ کِس بانہٕ آرس منٛز بہٕ چھلہٕ ہا پرٛانہٕ وار۔ کٔمۍ ژےٚ بٔرنے کن تہٕ ترٛووُتھ سون یُن؟ سانہِ آنگن برنہٕ کِنۍ چھے وتھ، وسان چھُکھ ناگہٕ بل۔ سوٗنٛچتھُے نا آسہِ ما کانٛہہ یارٕ بل کاکٕنۍ مےٚ پرٛاران ژیر تام۔ رٲژ پٔہرن کانٛہہ قلندر عاشقا، چھُس کھسُن پربت وسُن بوٚم زُو مُقام۔ کٲنٛسہِ بووُے نا چھُ ریٚشہِ مالیُن وۄرُس۔ کوترن ما بامہٕ پٮ۪ٹھ پیٚیہِ بۄن وسُن۔ تونٛتھ أدراوَن تہٕ آلٮ۪ن منٛز بچن چھُکھ آنپہٕ نیُن۔ شاپ دِتھ ما جوٗگۍ بوٚرنکھ جولہِ، کوٚرنکھ پنجرٕ بنٛد۔ دوٗر وٲرانن ژٔلی ترٛٲوِتھ لگی کھمرٮ۪ن بدن۔ نٲگۍ راین ما ووٚنُے ہی مال ہٮ۪تھ پاتال وس۔ یار ونہٕ کِس یارِ گنرس وُنہِ تہِ زٲں پانس اویزاں چھُے سُہ یاون مارٕ موٚت۔ ناگہٕ بایا، بوزناوتھ راجہِ بیگم بوزِکھا۔ بوزِکھا گُلریز باوے نوش لب۔ مٔژ زلیخا سٕژ کران چھس میانہِ یوسفے ولو۔ چانہِ مۄکھ نوٚو ساز شیرو شیٚش رنگس۔ بیاکھ طرزا کڈ ونو امہٕ کاندرِس۔ نندرِ منٛز موسوم شُر گُمنایہِ وُٹھ۔ بٲے جانا، راز دٲری سۄن رٔچھِتھ تھاوے صندوٗقس، ناز بردٲری کرے۔ باز پھیٖرِتھ ولہٕ بہٕ شیرے ساز زُلفن کامہٕ کس۔ بیٚنہِ چھُ مالیُن بوے دِل ستھ، بٲے ارزتھ پوشنم۔ ہیرٕ پاوٮ۪ن پٮ۪ٹھ بہٕ پرٛارے، ژیر تامتھ وٲتۍ زٮ۪م۔ شامہٕ ژھِمبرٮ۪ن مامہٕ بٮ۪نتھٕر سزلنٛگِس گِنٛدناہ کٔرِو۔